السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک۔ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلَس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ وایرل ویڈیو کلپ پلے، یتھ منٛز کینٛہہ لُکھ چھِ ہیپی نیو ییر مناوان 2024 گُلمرگہِ۔ ییٚلہِ زن اَسہِ پَے چھِ دوستو، سون نیو ییر چھُ محرم تہٕ سُہ چھُنہٕ یہِ کینٛہہ۔ تَمہِ پتہٕ تہِ چھِ دوستو یہِ کینٛہہ لُکھ مناوان یہِ ہیپی نیو ییر، یِم گُلمرگہِ چھِ مناوان۔ تٔتھۍ برعکس چھِ دوستو یپٲرۍ کینٛہہ لُکھ یِم غم چھِ مناوان، یِمن ماتم چھُ۔ گۄڈٕ چھُنہٕ سمجھ یِوان یتھ سانہِ کٔشیٖرِ منٛز دوستو، أڑۍ چھِ خوشی مناوان، اڑٮ۪ن چھُ غم۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ ویڈیو کلپ پلے، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ 9, 7, 6, 5, 4, Happy New Year! Happy New Year! یار، کوئی اے سی چلا دو یار۔ وٕچھِو تُہۍ دوستو ویڈیو کلپ۔ یِم ٲسۍ دوستو تِم لُکھ یِم خوشی ٲسۍ مناوان تہٕ یِم عٲش چھِ کران۔ وۄنۍ وٕچھو أسۍ دوستو تِم لُکھ یِمن غم چھُ تہٕ یِم غم چھِ مناوان۔ ؤلِو دوستو، وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ وارٕ وارٕ وَنو، کَر وارٕ وارٕ وَن کَتھ، کیٛاہ چھُے ژےٚ وَنُن؟ وۄنۍ تھٲو اَسہِ مہربٲنی کٔرِتھ، دیٛاونٲیتو اَسہِ اِنصاف۔ زَن کٔرِو ہاے، زَن کٔرِو خانہ کعبَس کُن ہاے۔ دوستو، یِم ٲسۍ تِم لُکھ یِمن غم اوس تہٕ یِمن پٮ۪ٹھ ظُلُم چھُ آمُت کرنہٕ۔ بیٚیہِ یِم لُکھ ہیپی نیو ییر ٲسۍ مناوان دوستو، سُہ چھا ٹھیٖک کِنہٕ غلط؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ ییٚمِس میٲنۍ چینل آسہِ سبسکرایب کرنَے، سُہ کَرِ مہربٲنی کٔرِتھ سبسکرایب۔ دِیِو اِجازت، اللہ حافظ۔